انسان چھُ شہس شہس پٮ۪ٹھ محتاج اللہ تعالیٰ سُنٛد۔ کر ای بُلاو، تتھ بُلاوس پٮ۪ٹھ چھُ انسانس لبیک کرُن۔ کر ای آلو اللہ تعالیٰ سٕنٛدِ طرفہٕ، کٕہٕنۍ چھُنہٕ زانان۔ أسۍ چھِ پننہِ جایہِ گُمان کٔرِتھ دپان، أسۍ آیہِ نا دُنیاہس منٛز ترتیٖب وار۔ ترتیٖب وار گوٚو، گۄڈٕ آو میون بٕڈِبب، تمہِ پتہٕ آو میون مول، تٔمِس پتہٕ آیہِ میٲنۍ موج، پتہٕ آو زیُٹھ برادر، پتہٕ آو مٔنٛزِم برادر، ٲخرس پٮ۪ٹھ آوُس بہٕ۔ أسۍ چھِ ترتیٖب وار پکان، دپان ییٚلہِ مرنُے آسہِ، گۄڈٕ مرِ گریُک بُزرگ، گۄڈٕ مرِ بٕڈِبب، تمہِ پتہٕ چھُ مول زیُٹھ، تمہِ پتہٕ ییٚلہِ مرُن آسہِ، مول چیٚیہِ موتُک پیالہٕ، تمہِ پتہٕ یُس گرس منٛز عمرِ لحاظ زیُٹھ آسہِ، سُہ چیٚیہِ موتُک پیالہٕ۔ یاد گژھِ تھاوُن، دُنیاہس منٛز آیہِ أسۍ ترتیٖب وار، لیکن ییٚتہِ نیرُن چھُنہٕ ترتیٖب سان، ییٚتہِ نیرُن چھُنہٕ ترتیٖب سان کینٛہہ۔ بعض اوقاتن چھُ 120 نفر آسان گرِ، یہِ چھُ ٹٕک ٹٕک آسان کران، گرٕ پٮ۪ٹھ نٮ۪بر تہٕ نٮ۪برٕ پٮ۪ٹھ گرٕ، اور لۄکُٹ جوان چھُ موتس سۭتۍ ملاقات کران۔ نفر چھُ آسان بسترس پٮ۪ٹھ، مرگہِ بسترس پٮ۪ٹھ، موت کِس انتظارس منٛز، ٲخری شاہ آسان نِوان۔ بچہٕ آسان جوان، بچہٕ آسان وُنہِ جسیٖم، یہِ چھُ بچہٕ أمۍ سُنٛد صُبحن نیران بازر، شامن چھُنہٕ واپس لوٹان۔ ہُہ آسان موت کِس انتظارس، موت یِوان جوان بچس۔ أسۍ آیہِ دُنیاہس منٛز ترتیٖب وار، مگر دُنیاہس منٛز نیرُن چھُنہٕ ترتیٖب سان۔ موت ہیٚکہِ کُنہِ تہِ ساتہٕ یِتھ۔ یہِ ہیٚکہِ لۄکٹِس تہِ یِتھ، یہِ ہیٚکہِ بٔڑِس تہِ یِتھ، یہِ ہیٚکہِ بُزرگس تہِ یِتھ، یہِ ہیٚکہِ جوانس تہِ یِتھ، یہِ ہیٚکہِ بیمارس تہِ یِتھ، یہِ ہیٚکہِ صحت مندس تہِ یِتھ۔ ضروٗری چھُنہٕ ییٚمِس موت یی سُہ کیٛاہ گژھِ بیمارٕے آسُن۔ موت ہیٚکہِ صحت مندس تہِ یِتھ۔ موتس تہٕ بیمار دٲری چھُنہٕ رشتہٕ پانہٕ ؤنۍ کٕہٕنۍ۔ موتس تہٕ بُزرگی چھُنہٕ رشتہٕ پانہٕ ؤنۍ کٕہٕنۍ۔ موتس تہٕ جوان آسنس چھُنہٕ رشتہٕ پانہٕ ؤنۍ کٕہٕنۍ۔ موتس تہٕ بچہٕ آسنس چھُنہٕ رشتہٕ پانہٕ ؤنۍ کٕہٕنۍ۔ موت ہیٚکہِ کٲنٛسہِ تہِ یِتھ، یہِ چھُ بے عار۔ أمِس چھُنہٕ عار تہِ یِوان، موتس چھُنہٕ انصاف تہِ یِوان کِہیٖنۍ۔ ہے، یہِ چھُ لۄکُٹ، یہِ چھُ خانہٕ مول، یہِ چھُ کُنُے۔ واریاہ گرٕ چھِ تِم، ییٚتہِ کُنُے نفر اوس، أسۍ ونو لون بریڈ أرنر اوس، تنہا کماون وول اوس۔ ادٕ اللہ تعالیٰ ہن دیُتُس بُلاو، آوُس موت۔ واریاہ گرٕ چھِ تِم، ییٚتٮ۪ن ژورن کورٮ۪ن پتہٕ اکوے ژونٛگ اوس دزوُن۔ ادٕ اللہ تعالیٰ ہن ژھٮ۪وروو یِہوے ژونٛگ۔ واریاہ گرٕ چھِ تِم، یِمن نہٕ کِہیٖنۍ تھوٚو مردنٲے اللہ تعالیٰ ہن گرس منٛز موٗجوٗد، صرف زنہِ بب۔ بہٕ اوسُس اوترٕ تہِ ونان أکِس خۄطبس منٛز، مےٚ دوٚپ، ریٖسنٹلی وٕچھ مےٚ بُزرگ موج اکھ، تٔمۍ ووٚن، مےٚ چھِ اللہ تعالیٰ ہن 11 کورِ سوزمٕژ، 11 کورِ۔ دوٚپُن، یِمو کوریو چھُنہٕ پٮ۪ٹھٕ مول تہِ وٕچھمُت بٕتھِ کِہیٖنۍ، یِم گٔے بچپنس منٛزٕے یتیٖم۔ مےٚ اوس بُڈٕ موج بوے یِمن کانٛہہ؟ دوٚپُن، لڑکہٕ تہِ نہٕ مےٚ اللہ تعالیٰ ہن کٕہٕنۍ سوٗزمُت، مگر اللہ تعالیٰ سُنٛد چھُم فضل، تٔمۍ سُنٛد چھُم احسان، تٔمۍ اللہ تعالیٰ ہن دِژٕم قوت، 11وٕنی کورٮ۪ن کوٚرُم خانٛدر۔ دوٚپُن، بیٚیہِ نہ حض کٔری مےٚ 11ہے خانٛدر کینٛہہ، مےٚ کٔرۍ 13 خانٛدر۔ دۄن کورٮ۪ن گُزرییَم خانٛدار، تِمن پیوم دوٚیِم نِکاح تہِ کرُن۔ 13 خانٛدر کٔرِم۔ مےٚ دوٚپُس، بُڈٕ موجہِ، اللہ تعالیٰ ہن چھُے ژےٚ پٮ۪ٹھ عنایت کوٚرمُت، ژےٚ پٮ۪ٹھ احسان کوٚرمُت، چانہِ خٲطرٕ چھُ جنت زینُن سہل تہٕ آسان۔ کیازِ بشیٖر پیغمبرو دِژ بشارت، ییٚمِس ترٛےٚ کورِ، پتہٕ کوٚرُن تِمن ترٛٮ۪ن کورٮ۪ن پرورش، امہِ پتہٕ کوٚرنکھ نکاح، نکاح پتہٕ تہِ تھوونکھ دستِ شفقت پٮ۪ٹھ۔ پیغمبر کریم علیہ السلامو فرمو، سُہ تہٕ بہٕ آسو جنتس منٛز یوٗت نزدیٖک، زٕ انگشتہِ مبارک رلایہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ ووٚتھ اکھ سوال کرن وول، أمۍ کوٚر عرض، ییٚمِس زٕے، فرمٲیِس، دۄن تہِ چھِ یِہوٚے بشارت۔ راوی کرن بیان، اگر کانٛہہ کھڑا گٔیاو، تٔمۍ ونیاو، ییٚمِس اکٲے کوٗر، تٔمِس متعلق تہِ ما دیٖہن یِہوٚے بشارت محمد رسول اللہ صلی اللہ علیہ وسلم؟ بہرحال، أمِس بُڈٕ ماجہِ ہُنٛد دِل روٚش مےٚ پتہٕ یہِ حدیث مبارک بوزنہٕ، سۄ گٔے واریاہ زیادٕ خۄش۔ عرض چھُ مےٚ کرُن، کُنہِ گرس منٛز چھُنہٕ مردنٲے باقٕے آسان کٕہٕنۍ، سارنٕے مردن چھُ اللہ تعالیٰ ہن آسان موت دیُتمُت۔ نہ چھُ مول آسان زِندٕ، نہ چھُ بوے آسان زِندٕ، نہ چھُ پِتٕر آسان، نہ چھُ مام آسان۔ سارنٕے آسان موتُک واو آمُت۔ یہِ چھُ موت، أمِس چھُنہٕ کانٛہہ اِنصاف۔ یہِ ہیٚکہِ کٲنٛسہِ تہِ یِتھ، کُنہِ تہِ ساتہٕ یِتھ، کُنہِ تہِ وقتس منٛز یِتھ، صبح پتہٕ یِتھ، دُپہرن یِتھ، شامہٕ پتہٕ یِتھ، دۄہلہِ گاشس یِتھ، روتلہِ انہِ گٔٹِس یِتھ۔ کانٛہہ نفر چھُ شامن شۄنٛگان، صُبحن نہٕ وۄتھنٕے۔ کانٛہہ نفر چھُ صُبحن نیران کامہِ، دفتر تہِ واتان، اچانک چھِ أمۍ سٕنٛدِ موتٕچ خبر گژھان عام۔ کٕہٕنۍ چھُنہٕ زانان أمۍ سٕنٛدِ موتُک وقت کر کوٚر اللہ تعالیٰ ہن مُقرر، لیکن وقت چھُ مُقرر۔ وقت چھُ مقرر، لا یستأخرون ساعة ولا یستقدمون۔ یہِ وقت یُس اللہ تعالیٰ ہن مقرر کوٚر، نہ یی یہِ اکھ پٔہر پتھ، نہ یی یہِ اکھ پٔہر۔ اینما تکونوا یدرککم الموت۔ قرآن مجیدٕچ یہِ آیت چھِ أکِس انسانس جھنجھوڑان۔ اینما تکونوا یدرککم الموت ولو کنتم فی بروج مشیدة۔ اے انسان، ژٕ کوٚت ژلکھ؟ یوٚت گژھکھ موت چھُے سۭتۍ سۭتۍ۔ کوٚت ژلکھ؟ واریاہ لُکھ دپان کٔشیٖرِ منٛز چھِنہٕ حالاتٕے ٹھیٖک، فلٲنۍ جایہِ چھِنہٕ حالاتٕے ٹھیٖک، ہے بدل کُنہِ جایہِ کرو ہجرت، پان بچاوو۔ رۄب دپان اینما تکونوا، ژٕ کوٚت ژلکھ؟ موتس نِش چھا ژوٚلمُت وُنیُک تام کانٛہہ؟ ژٕ ہیٚککھ ژٔلِتھ؟ یدرککم الموت، موت چھُے سۭتۍ سۭتۍ۔ ولو کنتم فی بروج مشیدة۔ ہرگاہ ژٕ مضبوٗط قلعن اندر تہِ کھٔٹِتھ بیٚہکھ، یہِ موت رٹی پننِس مقرر وقتس اندر۔ یہِ موت رٹی مقرر وقتس اندر، یُس وقت امہِ خٲطرٕ متعین چھُ اللہ تعالیٰ ہن کوٚرمُت۔ مولانا انور ونان رحمت اللہ علیہ، تۄہہِ تہِ مےٚ اوے نصیحت، بوز تھوکن سُہ اللہ یاد کرتن، گژھی آیٖن روشن سُہ اللہ یاد کرتن، گژھی آیٖن روشن سُہ اللہ یاد کرتن۔ مزارن کُن نظر کر، پتھر پیمٕتۍ صنوبر۔ أسۍ چھِ وُنہِ تہِ سرکشی منٛز پنٕنۍ زندگی بسر کران۔ مصرس منٛز چھُ دپان اکھ قبرستان، تتہِ چھِ بٔڑۍ بٔڑۍ عمرا، بٔڑۍ بٔڑۍ یِم زن صلحا چھِ گُزریمٕتۍ، بٔڑۍ بٔڑۍ بادشاہ یِم زن گُزریمٕتۍ چھِ، تِم چھِ تتھ قبرستانس منٛز دفن۔ تِم چھِ تتھ قبرستانس منٛز دفن۔ اور یِم چھِکھ سٲری أکسٕے قبرستانس منٛز دفن کٔرمٕتۍ۔ امہِ غرضہٕ ییٚلہِ اپٲرۍ کانٛہہ گُزرِ، گُزرن وٲلِس گژھِ کم از کم یہِ احساس پننہِ جایہِ، دپہِ، یِم ٲسۍ راتٕکۍ بادشاہ، یِم ٲسۍ راتٕکۍ تِم افراد، اگر بٕتھِس پٮ۪ٹھ مٔچھ تہِ بیٚہہِ ہے، مٔچھ بیٚہنہٕ خٲطرٕ، مٔچھ کھلنہٕ خٲطرٕ، یہِ دوٗر کرنہٕ خٲطرٕ تہِ ٲسۍ خُدام کھڑا آسان۔ یِم ٲسۍ تِم نفر، یِمن راتھ تام تریش گژھِ ہے محسوٗس، خٲدِم ٲسۍ آسان گِلاس اتھن کٮ۪تھ رٔٹِتھ۔ یِم ٲسۍ تِم نفر، اگر گرمی گژھِ ہے محسوٗس، راتھ تام ٲسۍ یِمن یہِ حظ واو کرن وٲلۍ تیٖتۍ خُدام موٗجوٗد آسان، یتھ نہٕ شُمارٕے اوس۔ آز چھِ میٚژِ سۭتۍ میٚژ، آز چھُ یِہُنٛد وجوٗد ختم۔